السلام علیکم، خوش گیلدِنِز۔ تُہُنٛد خٲر مقدم چھُ أکِس نٔیِس ویٖڈیوَس منٛز۔ آز ہاوو أسۍ أزکِس ویٖڈیوَس منٛز یُس ٹرکی چھِ، ییٚتہِ چھِ مُختٔلِف قٕسمٕچ ژامنہِ آسان۔ تہٕ آز ہاوو تۄہہِ سُہ ژامنہِ مارکیٹ تہِ، تہٕ بیٚیہِ یُس بیٛاکھ ویٖڈیو آسہِ، تَتھ منٛز کَرو أسۍ ہارَن کَتھ۔ وٕنکیٚس چھُس بہٕ أکِس مین شہرَس منٛز، مین سِٹی منٛز، تہٕ تُہۍ چھِو وٕچھان زیادٕ ہارنہِ شور چھِنہٕ کینٛہہ، پی پی ٹی ٹی چھِنہٕ کینٛہہ، یُس کٔشیٖرِ منٛز واریاہ زیادٕ چھِ۔ اَسہِ چھِ ہنٛگہٕ تہٕ منٛگہٕ ییٚتہِ ہارن کَران اِستعمال۔ تہٕ مگر اِنشاء اللہ یہِ ویٖڈیو چھِ خٲلی ژامنٮ۪ن پٮ۪ٹھ۔ تہٕ ؤلِو أسۍ اَژو پٔتۍ کِنۍ یُس دُکان چھِ، أسۍ اَژو تور تہٕ تۄہہِ تہِ ہاوو، ییٚتہِ کٕم کٕم قٕسمٕچہِ ژامنہِ چھِ دٔستیاب۔ ییٚکیٛاہ یہِ گوٚو ییٚتیُک ژامنہِ مارکیٹ۔ ییٚتہِ چھِ پانٛژھ شےٚ دُکان، 10، 20 دُکان چھِ ییٚتہِ ژامنہِ ہُنٛدٕے۔ ییٚتہِ چھِ سٲرٕے ژامَن کٕنان۔ أسۍ اَژو أکِس دُکانَس، تۄہہِ تہِ ہاوو مُختٔلِف قٕسمٕچ ژامنہِ۔ یِم گٔے گۄڈَے سانہِ رَزما دالہٕ، اَتھ چھِ الگ۔ تہٕ أسۍ اَژو ڈایریکٹ اَندَر۔ ییٚکیٛاہ ژاے أسۍ وٕنکیٚس مارکیٹَس منٛز۔ یِم گٔے گۄڈَے سون زیتوٗن، زیتوٗن یَتھ أسۍ وَنان چھِ۔ ییٚتہِ چھِ مُختٔلِف قٕسمٕچ، اَکھ چھِ 60 لیرا، ضربِ 4 دِمو، بیٛاکھ چھِ 45، چھِ گژھان پَتہٕ ویری ریٹ ٹُو ریٹ۔ تہٕ مین چھِ کہِ ژامنہِ سانہِ، یہِ تُہۍ چھِو وٕچھان، کم سے کم چھِ 10، 12، 15 قٕسمٕچ ژامنہِ دٔستیاب۔ یَتھ چھِ وَنان کَشار پٔنیٖر۔ یہِ چھِ یِوان عام تر نیوٗلٕے کھٮ۪نہٕ برٛیک فاسٹَس منٛز۔ سارے ژامنہِ چھِ یِوان یِم کھٮ۪نہٕ برٛیک فاسٹَس منٛز، مگر کینٛہہ چھِ یِوان ترٛاونہٕ یَتھ پیٖزَس منٛز ترٛاوان چھِ موزریلا چیٖز، سُہ تَمہِ ٹایپہٕ۔ یہِ گوٚو سون کَوُرما، اَتہِ کَوُرما، اَتہِ گوٚو ماز، کَوُرما گوٚو آسان اوٚڑ رٔنِتھ، آسان خٲلی تایہِ منٛز توٚت ترٛاوُن، 2 مِنَٹَن منٛز گژھِ تُہُنٛد ماز تیار۔ میگی ؤنۍتو تُہۍ، 2 منٹ میں ریڈی۔ اِوٕن میگی کھۄتہٕ جلدی چھِ تیار گژھان، واریاہ زبردست۔ تہٕ بیٚیہِ چھِ یِم ریسٹورنٛٹ بَناوان پانَے، تَتھ آسان زیادٕ اَصٕل مَزٕ۔ پَتہٕ گٔے یِم تہِ سُہ یُس کَمپٔنی وٲلۍ بَناوان چھِ ژامَنۍ، یہِ چھِ کھٮ۪وان سٲرٕے ژامَن چھِ کھٮ۪وان یِم برٛیک فاسٹَس منٛز، اَوَے چھِ یِم کھٮ۪وان ہیوی برٛیک فاسٹ۔ یہِ گٔے بیٛاکھ پَتہٕ مُختٔلِف قٕسمٕچ ژامنہِ، یہِ گٔے تازے تیٚلہِ پٔنیٖر، تیٚلہِ گٔے یِمَے وَرَق وَرَق، اَتھ چھِ اَوَے وَرَق وَرَق ؤتھۍمٕتۍ۔ یہِ گٔے مِنی چھِ یہِ پوڈَر پٔنیٖر۔ یہِ گٔے یَیلا، یَیلا گوٚو سون مان ژٕ گامٕچ ژامَنۍ۔ یہِ گٔے ایرزُروم، ایرزُروم چھُ اَکھ شہر، تَتہِ چھِ فیمَس پٔنیٖر۔ یِتھ کٔنۍ کٔشیٖرِ منٛز تہِ چھِ اَسہِ، اَسہِ چھِ کٔشیٖرِ منٛز خٲلی زٕ قٕسمٕچ ژامَنۍ، اَکھ گٔے یُس رَنان چھِ، بیٛاکھ گٔے مٲنٛچھ ژۄچہِ آسان چھِ۔ یِم گٔے تھَنہِ، یِم تھَنہِ چھِ پانٛژھ شےٚ قٕسمٕچ۔ اَکھ گوٚو یُس تھٔنۍ أسۍ کھٮ۪وان چھِ ژۄچہِ سۭتۍ، بیٛاکھ ترٛاوان سِنٮ۪ن منٛز۔ پَتہٕ گٔے یِتھَے کٲٹھۍ دال، مِنِچ، کَیسٔری، تُلُم پٔنیٖر۔ اَتھ چھِ واریاہ قٕسمٕچ پٔنیٖر یِم ییٚتہِ کھٮ۪وان۔ مےٚ چھِ خٲلی اَکھ سوال کہِ کٔشیٖرِ منٛز کیٛازِ چھِ اَسہِ اَکٕے قٕسمٕچ پٔنیٖر؟ تُہٕنٛز کیٛاہ راے چھِ؟ اَسہِ کیٛازِ چھِ کٔشیٖرِ منٛز اَکٕے ژامَنۍ؟ یِم ریکٹینٛگُلَر چھِ، یِم گٔے سٲنۍ فرٛٮ۪نٛچ چیٖز، یُس واریاہ مشہوٗر چھِ۔ تہٕ یہِ گوٚو دُکان اَکھ لۄکُٹ ویٖڈیو، شارٹ ویٖڈیو۔ یہِ گوٚو سُے واپَس کَوُرما، 2 منٹ کا کَوُرما۔ اگر ٹٔرکی یِوان چھُ، you should try کَوُرما، چھِ زبردست آسان۔ بیٚیہِ چھِ یِم کۄرمہٕ مازَس تہِ کَوُرما بَناوان، پَتہٕ تھاوان سٹور کٔرِتھ، کیٛازِ اَمہِ سۭتۍ اَتھ وٲنٛس واریاہ زیادٕ بَڑان۔ کیٛازِکہِ کٔشیٖرِ منٛز چھِ أسۍ اَکٕے پٔنیٖر، سۄ چھِ أسۍ رَنان۔ ییٚتہِ چھِنہٕ کٕہٕنۍ پٔنیٖر یِم رَنان، چھِ سٲری پٔنیٖر یِم کھٮ۪وان، نیوٗلٕے کھٮ۪وان۔ تہٕ تُہٕنٛز کیٛاہ راے چھِ، کیٛاہ چھِ وجہ کہِ کٔشیٖرِ منٛز چھِ اَسہِ خٲلی اَکٕے قٕسمٕچ ژامَنۍ؟ تہٕ اِنشاء اللہ تُہۍ لیکھِو پنٛنٮ۪ن کمٮ۪نٛٹ بۄکسَن منٛز بۄنہٕ کَنہِ، تہٕ پَتہٕ وَنہٕ بہٕ اَتھ کیٛاہ چھِ میٛانہِ حِساب اَکھ وجہ، اَکھ ژامَنۍ آسنَس، اَسہِ کیٛاہ چھِ کَم پٔنیٖر کَلچَر، ژامنہِ کَلچَر کٔشیٖرِ منٛز۔ ییٚکیٛاہ أمِس لوٚگمُت لۄکُٹ دُکانَس منٛز لۄکُٹ لِفٹ اَکھ پَنُن آرام خٲطرٕ، ہیٚرِ چھِ سامان، یہِ چھِ والان۔ یہِ گوٚو سون ماچھ، کیٛازِکہِ ییٚتہِ چھِ واریاہ ماچھ نیران، مُختٔلِف قٕسمٕچ، گٲرۍ ماچھ، پوشہٕ ماچھ، ڈوٗنۍ ماچھ، تہٕ پَتہٕ چھِ یِم کٕنان۔ تُہۍ تہِ ہیٚکِو یَتھ وَنٛدَس منٛز البیرا والٮ۪ن ہُنٛد سِدٕر ماچھ ٹرٛاے کٔرِتھ۔ بۄنہٕ کَنہِ چھِ تِہُنٛد رٲبطہٕ دِتھ، تُہۍ ہیٚکِو پَنُن ماچھ آرڈر کٔرِتھ۔ یہِ گوٚو پَتہٕ سٲنۍ مَکٲے اوٹ۔ اگر تۄہہِ ویٖڈیو پَسنٛد چھُ آو، یہِ کٔرِو ضروٗر شِیر پنٛنٮ۪ن دوستَن سۭتۍ۔ یہِ ویٖڈیو چھُ کوٚرمُت سپانسر رُحمہ کشمیٖر والیو، یِم بہتریٖن عمرہ چھِ کران پرٛووایڈ۔ وٕنکیٚس چھِ اَتھ آفر چلان، کیٛازِکہِ وَنٛدَس منٛز چھِ ریٹ گژھان واریاہ ہاے۔ تہٕ یِمَن لُکَن عمرہ کَرنُک اِرادٕ چھِ، تِم ہٮ۪کَن یِمَن سۭتۍ رٲبطہٕ کٔرِتھ۔ تہٕ بیٚیہِ اگر تُہۍ یُس بۄنہٕ کَنہِ کوڈ چھِ، KTR Kashmiri in Turkey, اگر تُہۍ کوڈ دِیو، تۄہہِ مِلیو اَکھ ایکسٹرا ڈِسکاوُنٛٹ۔ اُمید چھِ تۄہہِ آسیو ویٖڈیو پَسنٛد آمُت۔ السلام علیکُم، خۄش تہٕ خۄشحال روٗزِو۔